السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، رۄب تھٲینو خۄش تہٕ خۄشحال۔ تۄہہِ آسیو پَیی کہِ مےٚ چھِ وٕنکیٚس اَتھَس منٛز پارسَل، یہِ چھِ مےٚ کشمیٖرٕکۍ بٲے سوٗزمُت سعودی عربہٕ پٮ۪ٹھ۔ سُہ چھُ سعودی عربَس منٛز، تٔمِس چھُ ناو سہیل علی۔ تۄہہِ آسیو سِکریٖنَس پٮ۪ٹھ وٕچھمُت فوٹو۔ وٕنۍ وٕچھو أسۍ تٔمۍ بٲے کیٛاہ چھِ گِفٹ سوٗزمُت۔ أسۍ کَرو وۄنۍ اَتھ اَنباکسِنٛگ، تُہۍ تہِ وٕچھِو، أسۍ تہِ، بہٕ تہِ۔ تۄہہِ آسیو پَیی کہِ تۄہہِ برونٛٹھ کَنہِ کوٚر مےٚ اَنباکسِنٛگ۔ تۄہہِ آسیو پَیی کہِ اَتھ منٛز کیٛاہ کیٛاہ اوس۔ بہٕ گوٚوُس واریاہ خۄش۔ بہٕ چھُس سہیل بھایَس thank U کَران کہِ تٔمۍ سوٗز مےٚ یہِ گِفٹ۔ بیٚیہِ کٔرِو لایِو، بیٚیہِ آسو بہٕ ییٚتھی یِوان أزکہِ پٮ۪ٹھ لایِو۔ بیٚیہِ کٔرِو زیادٕ سے زیادٕ یہِ ویٖڈیو شِیر، لایِک، کامٮ۪نٛٹ۔ بِہِو تُہۍ تہِ خۄدایَس حوال، بہٕ تہِ بیٚہمہٕ خۄدایَس حوال۔ وۄنۍ مِلو أسۍ اِنشاء اللہ لایِوَس منٛز۔ تُہۍ تہِ روٗزِو لایِوَس منٛز بٔنِتھ، بہٕ تہِ روزٕ بٔنِتھ۔ تہٕ باقی وَسَلام۔